ہوکس بوکس پیش کرتا ہے۔ ہاے دوست، بہٕ چھُس سکینہ۔ ہیلو دوست، بہٕ چھُس عباس۔ ہیلو دوستو، آز چھِ صحیح 50 پٮ۪ٹھ 100 تام نمبرن متعلق زاننہٕ یِوان۔ 51، 52، 53، 54، 55، 56، 57، 58، 59، 60۔ 61، 62، 63، 64، 65، 66، 67، 68، 69، 70۔ 71، 72، 73، 74، 75، 76، 77، 78، 79، 80۔ 81، 82، 83، 84، 85، 86، 87، 88، 89، 90۔ 91، 92، 93، 94، 95، 96، 97، 98، 99، 100۔ عظیٖم عباس، تۄہہِ کوٚر پزی پٲٹھی اصل کارکردگی۔ دوستن پٮ۪ٹھ چھِ ببلی نوے اوسوے 51 پٮ۪ٹھٕ 100 تام نمبر یاد کران۔ چلو، شروع کٔرِو۔ 51، 52، 53، 54، 55، 56، 57، 58، 59، 60۔ 61، 62، 63، 64، 65، 66، 67، 68، 69، 70۔ 71، 72، 73، 74، 75، 76، 77، 78، 79، 80۔ 81، 82، 83، 84، 85، 86، 87، 88، 89، 90۔ 91، 92، 93، 94، 95، 96، 97، 98، 99، 100۔ اصل دوست، تُہۍ چھِو سٲری واریاہ مدر۔ ٹھیٖک چھُ دوستو، بیٚیہِ کانٛہہ قسطس منٛز مِلیو نٔیِس دٔلیٖلس سۭتی۔ الوداع۔